السلام عليكم ورحمه الله وبركاته امید چھم تہ سری اس ٹھیک اصل پٹھ اس روتھن سارنی صحت والسلام آز بنو تری دی ولاگ آز بنو واری ٹائم بچت تہ کیا اس رود اس پیوان یوتا تو رود آپ کو کیا بولے ہم کتنا باقی نی بارش پڑ گئی یہاں سے یوتا پیو رود یوتا خدا صوبن ہوک تری یوتا پیو رود رود اس پیوان واری آگو کم کم پیون بیگو کنٹینیو رود پیو واری آز ترے میں تری دوی تیر بوموار بودوار تہ بریسوار آز ترے میں تری دوی تیر تم تہ ترے اک بج پاتھ کن سائڈ بائی پاتھ کن مے دوپ یم چن تریش بیئی کران یم چکر ترے دہ وے تمن کنٹینیو بند تھی وچھو مین حالت کس چھ ونکس نہ کس مس نہ کور یپر سیٹنگ کہین نہ ٹوٹل آف نہ ون کہین تو ون چھ سوچا ون گھو کی ون یہ فادر یہ اور سہ رٹ ٹام یم تو بہم پان شیرت تو یہ چھ حالت شیپ فارمنگ من یم چیز پیوان نباون تھوڑا بہت گسان لیٹ تو رود پیو یوتا یوتا پیو رود تو تکیاز موسمی حالات اس خراب تیر گئی توے کن بند مشکلات گھان یہ دہن من مشکلات گھان شیپ فارمنگ تو تیوت مشکل تہ گھان کی اگر انسانس مطلب اصل پا سیٹ اپ آس بن فارم آس بن تیل مشکلات گھان کہین تو سو بہت ونان مشکلات گھان یہ دہن اکہ تیر وی پتمہ پندہمہ پہ مارچ پندہمہ پہ تیر ترے یل گریزنگ کرنے خاطر تو ایک مہینہ ہو گیا ان کو باہر تو ون یل اچانک یم بند گھان تو یم شرگنی تھوڑا بہت گھی یمن کمزوری یمن چھن پتہ آسان حال یمن چھ دہن چکن یم چھن کھیوان پتہ ہوک کہین تو گاس چھ سیٹھا سانہ مدتہ سۭتۍ گاس اوس واریاہ ترو تم یمن واریاہ چھوٹ تہ کور یمو واریاہ کھیو تہ یمو سیٹھا تو مگر حال چھن یمن پتہ کھسان کہین تکیاز یم چھ وسان یمے کینہہ رودک دوہ چھ گژھان مشکل تہ یمن سۭتۍ چھ تیور گژھان واپس کمزور تو ریت ووت رچھان تیر تہ ون یمن ترین ژون دہن من ژمے بیٚیہِ واپس تی گوٚو تیرن تو یہ گھن اس نیل نیول پور چھ گھان حل وسان کمزوری تی گو تیرن بیٚیہِ تو ون پشراو خدایس ون کیا آس خدایس کرن تو ہر کینہہ چھ خدای سندی طرف آسان ات کیا کرو ات کس ترائے ترپال پیٹھ تو بیٚیہِ اس یہ شیپ فارمنگ یہ اکہ قسمچ سخت تہ کینہس ٹائمس تو سہل تہ یہ پتہ بنان آرام سان یل انسان محنت کرے تو سہل تہ یہ پتہ بنان پننہِ فکر سان تو شیپ فارمنگ محنت مجھ مز کانہہ کار چھن سُے یتھ نہٕ محنت چھ ضروری محنت چھ پیوان کرٕنۍ تو اکہ آز ترے مےٚ یم ترے دُے یلہٕ تریش اوسس بہٕ یمن ہاوان أندرٕ کنہِ مگر یم ٲسۍ نہٕ چیوان تِتھ کٔنۍ کہینۍ کانہہ کانہہ اوس چیوان تہٕ باقٕے نہٕ کینٛہہ آز چھِ أسۍ ساروٕے تہِ تریش تہِ حٲلۍ تہِ کھٔتۍ تِمن تہٕ گاسہٕ تہِ ٲسۍ نہٕ یم تِتھ کٔنۍ ہوٚکھ کھیٚوان کہینۍ تہٕ وۄنۍ اوسُس بہٕ خۄدایس منٛگان یی تہٕ تیٖر مطلب دوٚر گوٚژھ کرُن یِم تراوہوکھ یلہٕ فِلحال یی اورٕ فادر تہِ سُہ تہِ دی مےٚ مدد تہٕ أسۍ کڑہوکھ یِم بیٚیِس انٛدس تھوڑا بہت اگر روٗد پیوٚو تہٕ تیٚلہِ چھِ پَیی آز وٲتۍ ترٛےٚ دۄہ کَنٹِنیوٗ روٗدَس پیٚوان اگر تُہۍ وٕچھِو یَپٲرۍ کوٗتاہ آب چھُ آمُت یُس مےٚ تۄہہِ پٔتمِس ویٖڈیوَس منٛز ہوو میٛٲنِس فارمَس نیٚبٕرۍ کِنۍ چھُ اَکھ یہِ پَکان مٔلوٗر تہٕ تَتھ اگر وٕچھِو آب کوٗتاہ چھُ پَکان تہٕ واریاہ آب چھُ تَتھ تہٕ یِہوٚے مطلب اوسُم وَنُن تیٖرَن چھِ پیٚوان محنت کَرٕنۍ أکیٛاہ مےٚ وٲتۍ ترٛےٚ دۄہ آز تہِ ییٚکیٛاہ سیٹِنٛگ تہِ کٔر نہٕ مےٚ پانَس ٹوٹَل اَکھ کِہیٖنۍ ریش تہِ چھِ شیرنَے مَس تہِ چھُ شیرنَے تہٕ شیپ فارمہِ منٛز چھُ یہِ نِباوُن پیٚوان تہٕ ییٚتہِ چھَنہٕ وۄنۍ پَیی عیٖد یا جُمعہ کِنۍ بَٹوَم چھُ اعلان گژھنَے تہٕ اَمہِ مٔزیٖد گژھو أسۍ وٕنی نٲیِد پاکَس نِش تہٕ أسۍ کَرو پانَس تھوڑا بہت سیٹِنٛگ تہٕ فادَر گوٚژھ اورٕ یُن سُہ رَٹہِ یِمَن تیٖرَن ییٚتی اورٕ یورٕ تہٕ باقٕے کَرو أسۍ پانَس سیٹِنٛگ تہٕ بَس اوس وِلاگ یُتُے تام بیٚیِس وِلاگَس منٛز مِلو اَسلامُ علیکُم ویٖڈیو ٲسۍزیو شِیَر کَران ویٖڈیو ٲسۍزیو وٕچھان لایِک کَران کوٚمٮ۪نٛٹ کَران تہٕ بَس باقٕے گژھو وَنٕنۍ کِہیٖنۍ اَسلامُ علیکُم